پاکستان سہلاب اس دردناک سہلاب اس تباہ کن سہلاب یم کافی ویرانی کر پاکستانس تقریباً اخ تعداد اعداد شمار صبح تائن یا رات شام تائن 5 لچھ گرن ووت نقصان گۄڈنیتھٕے اور اتھ منٛز چھِ ونان 50,000 گٔے کُلٮ۪ن تباہ تہٕ برباد اور سۭتی چھُ اتھ منٛز 99 سٹیٹن 4 ریاستن 99% فصل گوٚو کُلٮ۪ن تباہ 99% فصل اور تۄہہِ چھو پائی پاکستانس چھِ ویسے تہِ اقتصٲدی حالت واریاہ تباہ کن اور یہ سہلاب یہ گئی زیادہ بحرانک شکار اور 3 کروڑ لوگ گئی متاثر ات مز ونس تام 3 کروڑ لوگ چھن لکٹ کتھا کی اتھے کن یوتامت آج پیندو کوتا ووتمت تقریباً حدوداً 1,000 نفر اس سہلاب سۭتۍ ونس تامت موٗدمُت اور 7 لچھ کھت زیادہ مود حیوان 7 لچھ کھت زیادہ گئی حیوان مرت واریاہ تباہ کن سہلاب اس زن یہ پاکستان تو ات سلسلس من فقط عرض رہبر انقلاب سن فتوا آو کہ تھی ہیکو مالس خمسو من 50% سسنری صبن تہ آو لہذا ات کن یم سات ایرانس من زلزل آو تہ کور بھرپور تعاون کشمیرس من یاد پان رٹنے کے اور ساری جائیں مطلب ساری جایوں کور اور یہ کور روانہ دفتر رہبری اور یہ وہ تمن مستحقن تان بچس عرض کران بڑ مطلب یعنی یہ اسلامی ملک یہ اسلامی ملک یہ ویسے تہ اقتصادی تباہی چھ ویسے تہ آلریڈی اور وہیں سے تک مسلمان پہ فرض مسلمانس مدد کرن اور اس پہ اگر کنس کھومس اگر کنس کی یہ تعاون کان 100 کان 500 کان 200 کان 10 یس تیوتا طاقت واجب مستحب واجب چونکہ رہبر انقلاب ونان آیت اللہ سستانی پنن مقلدین ساری دپان کہ آگو خمس امہ علاوہ تہ کرو یمن مدد کرنچ کوشش لہذا چلو تھی پن پروگرام پن گامن مزن پن علاقن مزن اور ویب سائٹ فیس بک تھرو تھرو چلائت واٹس ایپ تھرو تھو چلائت یہ گھس فنڈ ہیکن جمع کرت یہ ضروری تھی ہیکو پن محل پن اعتبار پتہ کتھ کن سوزو یہ تیوتا مسئلہ کہ خدا نخواستہ کن فنڈ تمن سوزان کہ یہ متاثر سہلاب سئی اسی یوت سوزان ات کرن جہان دنیا مسلمان کیا باقی مسلمان تہ حتی ہندوستان گورنمنٹ تہ کر ات سہلابس مدد کیازِ بہرحال آسان یک بوڑ بار مصیبت پرت اخ ملک ام وز اخ أکس بکار یوان چونکہ یہ واریاہ زیادہ یم خائن